700 نفر ییٚلہِ واتن مدینہ منورہ، آے عثمان غنی، اہن سا ؤنِو کیٛاہ دلیٖل؟ دپان چٲنۍ تٔمۍ حٲکمن، چٲنۍ تٔمۍ والین، چٲنۍ تٔمۍ گورنرن، اہن سا کیٛاہ کوٚر؟ دپان سُے چھُ انتہٲیی ظُلم کران۔ یِم نفر ژےٚ نِش شکایت کرنہِ آیے، تٔمۍ ژھٕنی تِم سٲری قتل کٔرِتھ۔ تٔمۍ کیٛاہ کوٚر؟ فرمان حضرت عثمان غنی چھُ یِمن سمجھاوان گۄڈٕ نرم دِلی سان، امہِ پتہٕ چھُکھ ونان، اچھا ؤلِو تُہۍ 700 یوٗرۍ، پنٕنۍ یار دوست چھِ انٕنۍ، صحابہ چھِ انٕنۍ، ؤنِو سا تُہۍ یُس منتخب کٔرِہُن، بہٕ تھاوہونو تۄہہِ سُے حٲکِم۔ ییٚتہِ چھُو حض کِنہٕ کِہیٖنۍ نہٕ؟ وٕچھ کمہِ آیہِ چھُ حضرت عثمان غنی معاملہٕ نپٹاوان۔ قربان لگہوس۔ اے عثمان غنی، ون کیٛاہ ووٚنتکھ؟ بوٗزِو میانیو عزیزو، حضرت عثمان غنی چھُ یِمن ونان، ؤنِو کیٛاہ دلیٖل؟ دپان عبداللہ ابن سرا چھُ ظٲلِم، تٔمۍ کٔرۍ سٲنۍ نفر قتل۔ اہن سا وۄنۍ کیٛاہ یژھان؟ دوٚپُن سُہ کٔرِون بالفور معزول۔ اللہ اکبر، اللہ اکبر۔ حضرت عثمان غنی چھُ یِمن ونان، اچھا ٹھیٖک، کٔرِو تُہۍ انتخاب کٲنٛسہِ أکِس نفرٕ سُنٛد، بہٕ تھاونو تۄہہِ سُے حٲکِم۔ یُس تُہۍ ؤنِو، سُے بناوہون حٲکِم تۄہہِ، سُے بناوہون گورنر، سُے بناوہون تُہُنٛد والی، تُہۍ مہٕ بٔرِو پرواے۔ فرمان، یِمو دوٚپ، تیٚلہِ بناوُن حض ابو بکر صدیق سُنٛد فرزند حضرت محمد بن ابی بکر، یِہوٚے بناوُن حض سون گورنر۔ گوٚو انتخاب کُہُنٛد؟ ییٚتہِ چھُوا کِنہٕ شۄنٛگِتھ چھُو؟ واتھوٗر کیو لوکو، یاد تھٲیِو، تۄہہِ حض چھُو مَشتہٕ تھاوُن یاد، یہِ نہ سَسَس رَس کرنٲیِو، یہِ نہ پننہِ ہَنہِ نِش تہِ ڈٔلِو۔ انتخاب چھُ گژھان کُہُنٛد؟ محمد بن ابی بکر۔ ابو بکر صدیق سُنٛد نیٚچُو کُس؟ محمد۔ ییٚلہِ یِمن انتخاب چھُ کران، حضرت عثمان غنی چھُ تحریر لیکھناوان، مۄہرِ ہن چھِ ترٛاوان، نیٖرِو سا، گٔژھِو 700، بیٚیہِ نیٖزیو یہِ مۄہر سۭتۍ، سُہ کٔرۍزیون تتہِ معزول، سُہ ہسا کوٚروٕ مےٚ معزول، سُہ ہٹٲیزیون، تتھ جایہِ تھٲیزیون کُس؟ محمد بن۔ اللہ اکبر، ترٛےٚ دۄہ چھِ گژھان، ترٛٮ۪ن دۄہن ییٚلہِ پکان گٔے یِم، پکان گٔے، اللہ اکبر، دوٗر چھُ سٮ۪ٹھاہ، فرماوان اچانکن وٕچھ ترٛیٚیہِ دۄہہِ یِمو، پٔتۍ کِنۍ چھُ اکھ شخصا، اکھ غلاما اوٗنٹس پٮ۪ٹھ تیزٕے پہم پکان، انتہٲیی تیز پکان، تیز پکان۔ یِمن باسیو شک اکہِ قٕسمُک، یِمو کوٚر یہِ گرفتار۔ یہِ تیز پکن وول کوٚرُکھ، اوٚنُکھ رٔٹِتھ۔ وَن سا ژٕ کُہُنٛد؟ دپان، یہِ چھُ ونان أتھٕے، بہٕ چھُس مروان سُنٛد غلام۔ أتھٕے چھُ دپان، بہٕ چھُس حضرت عثمان غنی سُنٛد غلام۔ ییٚمِس کینٛہہ گڑبڑ چھُنہ آسان، تٔمِس چھِ کتھٕ ہورٕ یورٕ گژھان، چھَنہ؟ گہے یُکنتھ، گہے یُکنتھ۔ یِتھَے پٲٹھۍ ییٚمِس کینٛہہ گڑبڑ آسان، گہے ہُکنتھ۔ أمِس دوٚپُکھ، "ہتا ژےٚ کیٛاہ دٔلیٖل؟ کوٚت چھُے گژھُن؟ کینٛہہ چھُیا سۭتۍ؟" دوٚپُن، "نہ، نہ، مےٚ چھُنہٕ کِہیٖنۍ سۭتۍ۔" "چِٹھۍ چھیا سۭتۍ؟" "نہ، نہ، مےٚ چھُنہٕ کِہیٖنۍ سۭتۍ۔" فرماو، أمِس کٔر یِمو تلٲشی، أمِس درٛاو نہٕ کِہیٖنۍ۔ ہاں، أمِس ٲس اکھ مشکیٖز، یَتھ منٛز آب چھُ آسان، مگر اَتھ مشکیٖزِ منٛز اوس نہٕ آب۔ فرماو، یِمو دِژ اَتھ نظر، اَمہِ منٛز درٛاو خط اکھ۔ اَمہِ منٛز درٛاے چِٹھۍ، درٛاے خط درٛاو۔ اَتھ خطس منٛز چھُ لیکھِتھ، "اے عبداللہ ابن سراح، ییٚلہِ یہِ جماعت ژےٚ نِش واتہِ، دھیان تھٲیِو، ییٚلہِ یہِ چِٹھۍ ژےٚ نِش، ییٚلہِ یِم نفر ژےٚ نِش، اکھ دبٲوزن محمد بن ابو بکر، بیٚیہِ دبٲوزن یِم زِٹھۍ، یِم اتھ منٛز چھِ۔ 700 منٛز کُس کُس آسہِ زِٹھۍ؟ پرٛژھنہٕ کرنہٕ ورٲیی کٔرۍزٮ۪کھ یِم قتل۔ ژٕ چھُکھ نہٕ معزول کینٛہہ، ژٕ چھُکھ برقرار پننِس حکوٗمتس پٮ۪ٹھ۔" یِمو ییٚلہِ یہِ وُچھ، حضرت محمد بن ابو بکر، حضرت ابو بکر صدیق سُنٛد فرزند، یِم چھِ دپان، "اچھا، أسۍ سوٗزا عثمان غنیَن تیٚلہِ قتل گژھنہٕ خٲطرٕ اورٕ؟" یِم پھِرۍ اَتے پٮ۪ٹھ واپس۔ مدیٖنس منٛز چھُنہ بیٚیہِ سکوٗن میلیومُت، سٲری نفر چھِ درٛٲمٕتۍ، شکایت کرن وٲلۍ ٲسۍ، تِم چھِ درٛٲمٕتۍ پننٮ۪ن پننٮ۪ن علاقن کُن، مگر منٛز راتس گوٚو انقلابٕچ صدا۔ منٛز راتس چھُ نعرۂ تکبیر گژھان، منٛز راتس چھُ انصافٕچ صدا گژھان۔ ہے انصاف دِیِو سا، ہے انقلابٕچ زندہ، ہے یہِ کٔرِو سا، ہے ہُہ کٔرِو سا، شور و غل گوٚو پٲدٕ۔ یہاں تک کہ حضرت علی المرتضیٰ آو اننہٕ، حضرت طلحہ آو اننہٕ، حضرت زبیر آو اننہٕ، مختلف صحابہ آے اننہٕ۔ اہن سا، کیٛاہ دٔلیٖل؟ تۄہہِ کیٛاہ چھُو شور و غل تُلمُت؟ دوٚپُن، یہِ چھُکھا وٕچھان، أمۍ عثمان غنی رضی اللہ تعالیٰ عنہُوَن سوٗزۍ أسۍ مصر کَمہِ خٲطرٕ؟ قتل کرنہٕ خٲطرٕ، مارناونہٕ خٲطرٕ۔ دپان حضرت علی چھُ یِمن دپان، تُہۍ کٔرِو پُرسکوٗن روٗزِو، سکوٗنت کٔرِو اختیار، تُہۍ بِہِو، سکوٗت کٔرِو اختیار، تُہۍ بِہِو، سکوٗن لٔبِو تُہۍ فی الحال، تُہۍ بِہِو، بہٕ نپٹاو یہِ معاملہٕ پانے۔ حضرت علی المرتضیٰ، بڑِ ؤنِو، کرم اللہ تعالیٰ، یِم چھِ بیٚیہِ پننٮ۪ن یارن صحابن تُلان پننٮ۪ن سۭتۍ، اتے چھِ واتان حضرت عثمانِ غنی رضی۔ اے عثمانِ غنی، یہِ کیٛاہ؟ یہِ چھا خط چون؟ یہِ اوٗنٹ چھا چون؟ یہِ غلام چھا چون؟ دپان عثمانِ غنی چھُ دپان، غلام تہِ چھُ میون۔ بڑِ ؤنِو، غلام تہِ چھُ، اوٗنٹ تہِ چھُ میون۔ یتھ یۄس یہِ مۄہر چھِ ترٲیِتھ، یہِ تہِ چھِ میٲنۍ۔ مگر خط چھُنہٕ میون۔ اے علی، مۄہر میٲنۍ، غلام میون، اوٗنٹ میون۔ علی چھُس دپان، حضرت علی چھُ کرم اللہ تعالیٰ وجہ الکریم چھُس دپان، نہ حض عثمانِ غنی، یہِ کیٛاہ عجیٖب معاملہٕ؟ سٲلِم چون، یہِ کِتھ پٲٹھۍ چھُنہٕ چون؟ فرمان، قسم چھُ ہاوان حضرت عثمانِ غنی رضی اللہ۔ ہاے، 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 واہ، اے علی، یہِ چھُنہٕ میون، نہ چھُ مےٚ حُکُم دیُتمُت، نہ چھُ مےٚ لیوٚکھمُت۔ مےٚ چھُنہٕ یہِ تہِ دیُتمُت کٲنٛسہِ آرڈر، ژٕ لیکھ یہِ۔ حضرت علی چھُ نیران پاے، کیٛازِ پاے چھِ حضرت عثمانِ غنی ونہِ نہٕ اَپُز کینٛہہ۔ یِم چھِنہٕ تِم یار، یِم چھِ وفادار۔ تُہۍ چھِو حض ییٚتہِ؟ یہاں تک کہ یقیٖن آو وۄنۍ سارنٕے کہ یہِ چِٹھۍ چھَنہٕ لیٚچھمٕژ کٔمۍ؟ عثمانِ غنیو۔ حضرت عثمانن چھَنہٕ یہِ چِٹھۍ لیکھنٲومٕژ۔ سب کو یقین مل گیا۔ وۄنۍ لٔج کتھ گژھنہِ، وۄنۍ یہِ چِٹھۍ لیکھنٲو تہٕ لیٚچھ کٔمۍ؟ دپان، امہِ ساتہٕ اوس کٲتِب لیکھن وول، تٔمِس ٲسۍ دپان مروان۔ کیٛاہ ٲسِس ونان؟ دوٚپُکھ، یہِ سٲلِم سٲزِش گٔے أمۍ سٕے مروان۔ آز تہِ چھِنہ ونان، تو سُہ چھُ مروان ہیوٗ۔ مروان کیٛازِ ونان؟ یُس برونٛٹھ کنہِ اکھ کتھ، مروان سُنٛد پھیوٚر، بدل کٲنٛسہِ سُنٛد چھُ ونان۔ ہاں؟ یہِ چھُنہ مشہوٗر؟ آ۔ مروان سُنٛد پھیوٚر مہٕ ترٛاو۔ یُس فتنس دی زیٖر، تٔمِس چھِ ونان، یہِ ترٛوو مروان سُنٛد۔ دپان، یقیٖن گوٚو عثمانِ غنیَن یوٗت حلیٖم، یوٗت نرم، اہن، یہِ کرنا یا قتل یِمن بُزرگن؟ فرمان، سارنٕے گوٚو وۄنۍ یقیٖن، یہِ سٲلِم کٲرِستٲنی چھِ کٕہٕنٛز، بلکہِ کینٛژو مورخو چھُ لیوٗکھمُت، یہِ چھُ أمِس عبداللہ ابن سبا سٕنٛدِس کرنس پٮ۪ٹھ۔ سُہ اوس نا برونٛٹھٕے۔ اتھ منٛز چھُ تُہُنٛد تہِ اتھٕ۔ فرمان، أمِس ووٚنُکھ حضرت عثمانِ غنیَس، ژٕ دِن وۄنۍ یِہوٚے۔ کُس؟ مروانٕے دِن اَسہِ اَتہِ تہٕ أسۍ وٕچھو تہٕ سُہ وٕچھِ۔ حضرت عثمانِ غنی اوس نہٕ یژھان قتلِ غارت۔ تٔمۍ کٔر اتھ منٛز تاخیر امہِ موٗجوٗب کہِ اگر بہٕ یِمہٕ، مورخیٖنو تہِ وٕچھ کیٛاہ چھُ لیوٗکھمُت۔ دوٚپُکھ، اگر یہِ عثمانِ غنیو سوٗنٛچ یہِ، اگر بہٕ یِمن کُس دِمن؟ مروان۔ اہن حض، یِم کیٛاہ وٕچھن أمِس؟ اگر 700 ہٕنٛز اَکٕے اَکٕے ٹاپ وسہِ أمِس، یہِ لارِ زٔمیٖنس۔ مروان اوس قبیلہ امیہ۔ ییٚلہِ کہِ زن حضرت عثمان غنی سٕنٛدِس دورس منٛز ٲسۍ اکثر حکما، اکثر والی، اکثر گورنر امی خاندان۔ حضرت عثمان غنی اوس زانان کہِ اگر مروانس سۭتۍ یِمو چھوڑ، یہِ زیٹھِ، قتلِ غارت گژھِ، بہٕ گوٚژھُس نہٕ امیُک سبب بنُن۔ اس لیے کوٚر۔ تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے عین نور، تیرا سب گھرانہ نور کا۔ نور کی سرکار سے پایا دوشالہ نور کا، ہو مبارک تم کو ذوالنورین یہ جوڑا نور۔ سبحان اللہ۔ ہائے ہائے۔ قابل قدر، ذی عزت بزرگ حضرات، نوجوان ساتھیو، دوٗرِ نزدیٖک پٮ۪ٹھ تشریف انن والیو، عزیزو، علماء کرام، ذمہ داران تحریک صوت الاولیاء و دیگر عزیزو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ جزاکم اللہ احسن الجزا فی الدنیا والآخرہ۔ سٮ۪ٹھاہ حمد تہٕ ثنا ٲسِن دربارگاہِ حضرت اللہ جل شانہ۔ بیٚیہِ ٲسِن انتہٲیی ادب و احترام سان درود و سلامن ہٕنٛز ڈٲلۍ دربارگاہِ جناب نبی اکرم، بڑِ ؤنِو علیہ الصلوۃ والسلام۔ عزیزو، اسلامن چھِ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ وُنیُک تام برابر قربٲنی ژھانٛجمٕژ۔ بالکل۔ یہِ باغ چھُنہٕ ہمیشہِ یِتھے پٲٹھۍ اوسمُت شاداب کینٛہہ، بلکہِ یہِ باغ چھُ وِزِ وِزِ سانٮ۪ن بُزرگن، سانٮ۪ن اسلافن، اولیاء عظامن، صحابہ کرامن، پیغمبران عظامن وِزِ وِزِ پننیو قربٲنیو سۭتۍ سگنومُت۔ یِمن چھُ پیومُت یہِ سگناوُن۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ ٲسۍ یوت نہٕ کینٛہہ۔ راتھ تانۍ ٲسِو پران، راتھ تانۍ ٲسِو بوزان، کمہِ آیہِ دِژ قربٲنی حضرت ابراہیم علیٰ نبینا و علیہ الصلوٰۃ والسلام۔ آج بھی ہو جو براہیم سا ایماں پیدا، آگ کر سکتی ہے اندازِ گلستاں پیدا۔ واہ واہ۔ از تہِ چھُ ممکن، مگر سُہ گوٚژھ حضرت خلیل اللہ علیٰ نبینا و علیہ الصلوٰۃ والسلامن ہُنٛد گۄڈٕ ایمان پٲدٕ گژھُن۔ تیٚلہِ چھُ پتہٕ نتیٖجہٕ نیران۔ ییٚلہِ کُل چھُ لگان، تیٚلہِ چھُ پتہٕ پوش پھلان۔ ییٚلہِ نہٕ تَلہٕ کُلُے اوس، موٗلٕے ٲسۍ، تہٕ پوش کتھ حض پھلن؟ نہ، ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ لہذا چھُ از آدم تا عیدم دین اسلام سگناونہٕ خٲطرٕ بزرگانِ دیٖنو قربٲنی دِژمٕژ۔ یِم قربٲنی کتھ متعلق پیٚیہِ دِنہِ؟ یِم پیٚیہِ تمہِ ساتہٕ دِنہِ، ییٚمہِ ساتہٕ دشمنانِ دیٖنو یتھ اسلامس زرٮ۪ر تہٕ دداڑ واتناونٕچ کوٗشش کٔر۔ تُہۍ چھِو حض ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ بالکل۔ ٹاٹھیو، وما نقموا منهم الا ان یؤمنوا باللہ العزیز الحمید۔ قرآن دپان، یِمن چھنہٕ تۄہہِ سۭتۍ لڑٲے۔ کتھ پٮ۪ٹھ کرن؟ تۄہہِ چھُوا مال زیادٕ؟ نہ، یِمن چھُ تُہنٛدِ کھۄتہٕ زیادٕ۔ تۄہہِ چھُوا اسلحہ؟ تۄہہِ چھُوا ساز و سامان؟ نہ، نہ، تُہنٛدِ کھۄتہٕ زیادٕ چھِ یِمن۔ اسرائیلس وٕچھِو کوٗت چھُ۔ رۄبا، یِمن کیازِ اسہِ سۭتۍ ضد؟ اسے مال کم، اسے پونٛسہٕ کم، اسہِ نَے تیوٗت دُنیٲوی اعتبار طاقتٕے کینٛہہ۔ دوٚپُن، وما نقموا منهم الا ان یؤمنوا باللہ العزیز الحمید۔ دوٚپُن، یہِ چھُنہ تُہۍ ایمان تھاوان بر ذاتِ حضرت، یہ آپ سے لڑیں گے، یہ آپ سے جنگ کرتے رہیں گے، یہ آپ کے خلاف سازشیں رچتے رہیں گے۔ یِم یژھن تۄہہِ خلاف سٲزِشہِ رچن۔ از کٔژِم ذی الحجہ چھُ؟ نہ، بڑِ ؤنِو۔ یادٕے چھُنہٕ کٲنٛسہِ۔ یہِ تہِ چھُ سانٮ۪ن نوجوانن نا، یہ بھی ہم ایک سازش کے شکار ہو چکے ہیں۔ از چھُ 18 ذی الحجہ، بڑِ ؤنِو کٔژِم؟ یِہوٚے چھُ سُہ دۄہ ییٚتٮ۪تھ أکِس سٲزشہِ ہُنٛد نتیٖجہٕ درٛاو کہِ کائنات کِس سردار سُنٛد خلیفہ ثالث حضرت عثمان غنی واتنووُکھ شہادت۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ اب اس شہادت کے دن کو لوگوں نے عید غدیر کے نام سے پروگرام کر کے اسے بھلانے کی کوشش کی گئی۔ مگر ٹاٹھیو، میں بتانا چاہتا ہوں، ابھی صحابہ کے غلام زندہ ہے۔ بے شک۔ ابھی اہل بیت کے غلام زندہ ہے۔ ہم ہرگز ان عظیم ہستیوں کے دنوں کو بھولنے نہیں دیں گے۔ بالکل، انشاءاللہ۔ اسہِ چھُ اعلان کوٚرمُت، دوست دارے چہار یارم، أسۍ چھِنہٕ تِمن سۭتۍ یِم ترٛٮ۪ن ترٛاین تہٕ أکِس رٹن۔ أسۍ چھِ تِمن سۭتۍ یِم ژۄشوٕنی پننٮ۪ن چشمن ہُنٛد گاش سمجھن۔ سبحان اللہ۔ دوست دارے چہار یارم تابع اولاد علی، نہ چھِ تِمن سۭتۍ یِم حضرت امام حسن، امام حسین ترٲیِتھ یزیدس سۭتۍ گژھن۔ أسۍ چھِنہٕ تِمن یزیدین سۭتۍ تہِ کینٛہہ۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ نہ ہُمن سۭتۍ، نہ یِمن سۭتۍ۔ أسۍ چھِ چار یارِ باصفان تہِ قدر کرن وٲلۍ۔ واہ، واہ۔ پننٮ۪ن چشمن ہٕنٛز ٹھنڈک زانن وٲلۍ، پننٮ۪ن دِلن ہُنٛد قرار زانن وول۔ تہٕ یِتھے پٲٹھۍ چھِ پننٮ۪ن چشمن ہُنٛد گاش تہِ أسۍ اہلِ بیتِ اطہارن زانان۔ بالکل صحیح۔ یاد چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ سازشیں رچی گئی ہے۔ یہ سازش کٔمۍ رچ؟ ہم نے بارہا بدعقیدوں سے ہمیشہ خطاب کیا ہے، تمہارے ساتھ کوئی واسطہ نہیں، کیونکہ تُہۍ چھِو نہ ولین ہٕنٛدۍ، نہ صحابہن ہٕنٛدۍ، نہ پیغمبرانِ عظامن ہٕنٛدۍ، نہ اہلِ بیتِ اطہارن ہٕنٛدۍ۔ ہم جانتے ہیں، اسہِ چھُ پنٕنۍ امامن، امام اہل سنت، مجدد دین و ملت، الشاہ امام احمد رضا محدث بریلوین علیہ الرحمن ہمیشہ ہیٚچھنومُت، پننٮ۪ن بزرگن ٲسۍزیو قدر کران۔ دوٚپُن، خلق سے اولیاء، اولیاء سے رسول اور رسولوں سے اعلیٰ ہمارا نبی۔ عشق محبت، عشق محبت، علم و حکمت، علم و حکمت، تیری چاہت میری چاہت۔ یہِ چھُنہٕ مُمکِنٕے۔ یُس انسان نہٕ بزرگانِ دیٖنن ہٕنٛدِس شانس منٛز گُستٲخی برداشت کرِ، سُہ کیٛاہ کرِ اہلِ بیتِ اطہارن ہٕنٛدِس شانس منٛز گُستٲخی برداشت؟ یہِ چھُنہٕ تصورٕے۔ یُس نہٕ اہلِ بیتِ اطہارن ہٕنٛزن شانن منٛز گُستٲخی کرِ برداشت، سُہ کیٛاہ کرِ چارِ یارِ باصفاہن ہٕنٛز گُستٲخی برداشت؟ ہاے۔ یہِ سٲلِم چھِ أسۍ یِمن سۭتۍ محبت کران، اتھ چھُ اکُے رِزلٹ، اتھ چھُ اکُے وجہ، اتھ چھُ اکُے نتیٖجہٕ، سُہ چھُ محبتِ جناب نبی اکرم۔ بڑِ ؤنِو علیہ الصلوۃ والسلام۔ اے میانیو عزیزو، یاد تھٲیزیو، اسلام چھُ ہمیشہ سٲزشن ہُنٛد شکار سپدیومُت۔ تہٕ تٔتھۍ خلاف چھِ پتہٕ سانیو بزرگو قربٲنی دِتھ یہِ اسلام بچومُت۔ کتھ چھوا سمجھ یِوان؟ ژےٚ تہٕ مےٚ چھُ مسجد شریفس منٛز 10 رۄپیہِ دِنہِ گۄبن۔ ژےٚ تہٕ مےٚ چھُ پننٮ۪ن مدرسن رۄپیہِ 1000 دیُن گۄبن۔ ژےٚ تہٕ مےٚ چھُ قربٲنی ہٕنٛدٮ۪ن دۄہن منٛز قربان کرُن گۄبن۔ ژےٚ تہٕ مےٚ چھُ زکوٰۃ دِنۍ گۄبن 2.5%۔ کیازِ؟ اسہِ ییٚلہِ نہٕ پَیی اسلام کِتھ پٲٹھۍ پھٔہلیومُت۔ اسہِ چھُ اسلام مُفتس منٛز ووتمُت۔ یُس چیٖز مُفتس منٛز چھُ واتان، تمہِ چیٖزٕچ چھنہٕ قدر آسان۔ قدر چھِ تتھ، ییٚمہِ سۭتۍ انسانس گۄڈٕ جھیلُن چھُ پٮ۪وان کینٛہہ۔ یُس انسان مُفتس منٛز نیٖٹ کرِ کالِفاے، رُشوت، پونٛسہٕ بٔرِتھ، تٔمِس چھا پَے تہِ کیٛاہ گوٚو نیٖٹ؟ ڈاکٹر بنہِ، سُہ آسہِ نہٕ پگاہ ڈاکٹر کینٛہہ، سُہ آسہِ کسٲے۔ ییٚمۍ انسان پٔرِتھ آسہِ، محنت کٔرِتھ آسہِ، یہِ پوسٹ حٲصِل کوٚرمُت، تٔمۍ سٕے چھِ پَے ییٚمہِ تعلیٖمہِ ہُنٛد قدر کیٛاہ چھِ، تہٕ یہِ یُس یہِ مےٚ یہِ طِب میلیو، ڈاکٹری میلیو، اَمِچ عظمت کیٛاہ چھِ۔ بالکل، بالکل۔ کتھ چھِوا سمجھان؟ بالکل۔ مارکیٹس منٛز تُہۍ، یِم تُہۍ علماء تہِ وٕچھو، یِمو علماہو ادارن اندر، مدارسن اندر 9 9، 10 10 ؤری آسن دِتمٕتۍ، تِم چھِ یتھ دیٖنس بچاونٕچ کوٗشش کران۔ یِم مُفتس منٛز بنے، اچانک بنے، تِمن توٚر نہٕ پانہٕ تہِ فِکرِ أسۍ کر بنے مولوی صٲب۔ اچانک، ہاں؟ اچانک بنے، تِم چھِ ہٮ۪کان کُنہِ ساتہٕ تہِ کینٛہہ گڑبڑٲوِتھ۔ یاد تھٲیزیو۔ ٹاٹھیو، دیٖنِ اسلام ییٚلہِ برسرِ پیکار آو، اسلامُک ناو ییٚلہِ نمودار گوٚو، کائناتُک سردار رسول اکرم، بڑِ ؤنِو علیہ الصلوۃ، ییٚلہِ مکہ شریف پٮ۪ٹھ مدینۃ المنورہ آے، امہِ ساتہٕ ٲسۍ مدینس منٛز اکھ طبقہٕ، یہِ اوس پانس سُپیٖریَر زانان، یہِ اوس پانس ہیوٚر زانان ہُمو باقیو انصارِ مدینہ ہو برخلاف۔ یِم ٲسۍ دپان، أسۍ گٔے یہوٗدی۔ کیٛاہ ٲسۍ دپان؟ أسۍ گٔے یہوٗدی۔ یہوٗدی اوس یِوان اکھ مذہبی، چونکہ کتابی چھِ، اہلِ کتاب چھِ یِم۔ یِم ٲسۍ دپان یِمن، أسۍ چھِ تُہنٛدِ کھۄتہٕ اصل، تُہۍ چھِو جٲہِل، تِم چھِ اہلِ کتاب۔ ییٚلہِ وۄنۍ کائناتُک سردار کوٚت اوٚن تشریف، یاد تھٲیِو، ذہنن منٛز بسٲیِو، دِلن منٛز بسٲیِو، روزان ییٖوٕ نہٕ یِم خطابات تُہنٛدٮ۪ن دِلن منٛز تھاونہٕ۔ اس لیے یُس وقت ییٚتٮ۪تھ دِیِو، مزٕ خٲطرٕ نہٕ کینٛہہ، ہیٚچھنہٕ خٲطرٕ۔ ییٚلہِ مدینہ شریفس اندر رسول تاجدار، بڑٕ ؤنِو، علیہ الصلوۃ، یارو اوٚن ایمان، انصارو اوٚن ایمان، یِم بنے نا نبی صٲبس قریب۔ ییٚلہِ یِم قرب گوٚو یِمن حٲصِل، امہِ سۭتۍ ووت ٹھیس کُمن؟ ہُمن یہوٗدٮ۪ن۔ امہِ سۭتۍ ووت یہوٗدٮ۪ن ٹھیس۔ از تہِ وٕچھِو، ساروی کھۄتہٕ زیادٕ اسلامس خلاف یِمے یہوٗدی۔ اسرائیل یُس مُلک چھُ، تتہِ چھِ یِمے بسان۔ یِہنٛدِس مذہبی وقارس گوٚو ٹھیس۔ کمہِ سۭتۍ؟ دینِ محمدِ عربی۔ بڑٕ ؤنِو علیہ الصلوۃ والسلام۔ یِم ٲسۍ ہمیشہِ وۄنۍ سٲزشہِ اندر کہِ یتھ دیٖنس کِتھ پٲٹھۍ واتناوو أسۍ زکھ، یتھ دیٖنس کِتھ پٲٹھۍ واتناوو نۄقصان۔ چونکہ ییٚلہِ کائناتُک سردار بظٲہر پردٕ چھُ کران، امہِ پتہٕ چھُ ابو بکر صدیق یِوان، یِمن چھُنہٕ موقعہٕ میلان کینٛہہ۔ امہِ پتہٕ چھُ فاروق اعظم یِوان، یِمن چھُنہٕ موقعہٕ میلان۔ کیازِ جلال وول اوس فاروق اعظم۔ امہِ پتہٕ ییٚلہِ عثمان ذی النورین، بڑٕ ؤنِو، رضی اللہ تعالیٰ، خلافتس پٮ۪ٹھ چھِ یِم مسندِ خلافتس پٮ۪ٹھ فٲیِز گژھان۔ حضرت فاروق اعظمو چھُ شٮ۪ن نفرن ہُنٛد لسٹ آسان دیُتمُت، یِمو شیٚیو منٛز چُنزِہُن تُہۍ مےٚ پتہٕ پنُن خلیفہ۔ یِمنٕے منٛز چھُ اکھ ناو آسان حضرت عثمان ذی النورین۔ بڑٕ ؤنِو رضی اللہ تعالیٰ۔ یِہُنٛد چھُ انتخاب گژھان بہ اتفاق رائے۔ ییٚلہِ انتخاب چھُ گژھان، مگر یِم چھِ آسان طبیعتس منٛز فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدۍ بنسبت واریاہ نرم۔ ہُم ٲسۍ جلال وٲلۍ، یِم چھِ آسان نرم، انتہٲیی نرم۔ اللہ اکبر۔ عزیزانِ محترم فرمان، 12 ؤرین چھِ یِم، کمٕے کینٛہہ دۄہ، کم کینٛہہ دۄہ، 12 ؤرین، ہاں؟ 12 ؤرین چھِ کمٕے کینٛہہ دۄہ آسان پرٕ تہٕ یِم چھِ خلافت، یِہُنٛد یہِ سلسلہ، یہِ چھُ روزان خلافت کٔژن ؤرین؟ 12 ؤرین۔ گۄڈٕنِکۍ 6 ؤری چھِ آرام سان نیران، مگر یِمن 6 ؤرین منٛز چھُ ہُمن، کُمن؟ یِم نہ یِم گۄڈٕنِکے پٮ۪ٹھ ٲسۍ اسلامس خلاف سٲزشہِ کران، یِمن منٛز یہوٗدی برسر پیکار ٲسۍ۔ یِمن منٛز چھُ أکِس نفرس موقعہٕ میلان، چونکہ یِمن چھِ پَے، یہوٗدی بٔنِتھ ہٮ۪کو نہٕ اسلامس أسۍ دداڑ واتنٲیِتھ کینٛہہ، اسلامس أسۍ زکھ واتنٲیِتھ کینٛہہ، اسلامس أسۍ تکلیف واتنٲیِتھ کینٛہہ، بلکہ وۄنۍ کیٛاہ کرو؟ مسلمان بٔنِتھ واتناوو أسۍ۔ تُہۍ چھِو حظ ییٚتہِ؟ رام سنگھ واتنایہِ نہٕ سٲنِس اسلامس کٕہٕنۍ تہِ دداڑ، کیازِ اسہِ چھُ پَے یہِ چھُ رام سنگھ۔ وۄنۍ ییٚلہِ یہِ عبداللہ بٔنِتھ یِیہِ، یہِ ہیٚکہِ وقتس ممبرس تہِ کھٔسِتھ۔ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ بالکل۔ منافق چال بدل کے آ سکتا ہے، چہرہ بدل کے آ سکتا ہے، کبھی درود حضور پڑھ کر، کبھی اوراد پڑھ کر، کبھی سلام پڑھ کر، کبھی نصیحت کر کے، کبھی توحید کے نام پہ آپ کے گھروں تک آ سکتا ہے۔ بالکل۔ چہرہ بدل سکتا ہے۔ صاف پٲٹھۍ یی ہے، أسۍ دَپوس، أسۍ ژھٕنو یِم ہٮ۪نٛگ پھٕٹرٲیِتھ، مگر أمۍ ییٚلہِ یِم ہٮ۪نٛگٕے غٲب تھٲے، یہِ ہیٚکہِ نۄقصان۔ یِمو کٔر یِہوٚے چال اختیار۔ یِموٕے منٛز اوس بڑیو سٲزشہٕ کارو منٛز، بڑیو منافقو منٛز اکھ منافق، ییٚمِس ناو ٲسۍ عبداللہ ابن سبا۔ یاد تھٲیِو، تٲریٖخ ٲسِو کُنہِ ساتہٕ پران، پتہٕ باسِوٕ نہٕ تۄہہِ رۄپیہِ 1000 مسجد دیُن گوٚب، ییٚلہِ تُہۍ پننٮ۪ن اسلافن ہٕنٛز پتہٕ قۄربٲنی۔ مےٚ چھُ باسان، یِم گرِ دِمو نیٚچوِس 100 رۄپیہِ آیس کریٖمو خٲطرٕ، مسجد منٛز چھِ لمن لمن کڑان 10 رۄپیہِ، پتہٕ دَپوس 5 دِ واپس۔ 5 رۄپیہِ دِتھ تہِ چھِ پتہٕ اوقافس کھوژناوان، اے سی چھُو نہٕ، فین چھُو نہٕ چلان، لایٹ چھُو نہٕ دِوان، مطلب 5 رۄپیہِ دِژتھ ژےٚ۔ ژٕ دیٖزِ قۄربٲنی، پتہٕ وٕچھزِ انتظامات گژھِ نا کِنہٕ۔ اگر چلٮ۪س، دَپٮ۪س بُرُش تہِ تھٲیزِ مےٚ أتھی، ٹُتھ پیسٹ، سُہ تہِ گوٚژھُس آسُن أتھی۔ مگر یاد تھٲیِو عزیزو، بہرحال اپنی تاریخ پڑھ لیا کرو، اسلام کی تاریخ پڑھ لیا کرو، پھر دین کی قربانیاں جب انسان پڑھ لیتا ہے، پتہٕ چھُ یتھ اسلامس اکھ الگٕے لطافت میلان۔ ناو اوس أمِس منافقس کیٛاہ؟ عبداللہ ابن سبا۔ یہِ اوس روزان یمنس منٛز۔ أہنٛدِس شہرس اوس ناو صنعاء۔ سٲلِم ڈِٹیل چھُسو ونان۔ بہٕ چھُس محنت کٔرِتھ آمُت، بہٕ آوُس نہٕ یِتھَے پٲٹھۍ ٹایم پاس کرنہِ۔ اگر تُہۍ ٲسِو ٹایم پاس کرنہِ آمٕتۍ، کانٛہہ ما آسہِ گانگل کرنہِ تہِ، کانٛہہ آسہِ آمُت حسدن تہِ۔ وٕچھو، یہِ شکیل صٲب چھُنہٕ زانٛہہ یپٲرۍ آمتُے۔ تھوڑا بوٗزِو، کینٛہہ ہیٚچھِو بوزُن تہِ۔ رۄبن چھِ اَسہِ زبان اَکٕے دِژمٕژ، کَن کٔژ؟ دوٚپُکھ بوزُن گوٚژھ۔ یوٗت أسۍ بولو، تَمہِ کھۄتہٕ گٔے زیادٕ ڈبل بولُن۔ تہٕ بہرحال عزیزانِ محترم، عبداللہ ابن سبا منافق آو کتہِ پٮ۪ٹھ؟ یمنٕکہِ شہرِ صنعاء پٮ۪ٹھ ووت مدینۃ المنورہ۔ اتہِ وٕچھ أمۍ مسلمانن کمہِ آیہِ کرٕ بہٕ کمزوری۔ یِتھ پٲٹھۍ دۄن بارنٮ۪ن منٛز، ترٛٮ۪ن بارنٮ۪ن منٛز اَسہِ نفرا، یہِ بوزِ ییٚمِس نِش کتھا، ہُمِس نِش کتھا، ییٚمِس نِش کتھا، اَتی چھُ یہِ کران گیدر کیٛاہ؟ یِمن کۄس کمزوری، بہٕ کِتھ پٲٹھۍ دِمہٕ یِمن ٹاس؟ أکِس گرس گژھن کٔژ گرٕ بنٕنۍ؟ أمۍ تہِ کٔر یِہے کمزوری ژھانڈنٕچ کوٗشش، ژھانڈنٕچ کوٗشش۔ بہرحال کیٛاہ لوٚبُن؟ امہِ پتہٕ ووٚتھ یہِ مدینۃ المنورہ پٮ۪ٹھ، درٛاو یہِ أکِس شہرس منٛز، یتھ شہر چھِ ونان شہرِ بصرہ۔ بڑِ ؤنِو، شہرس کیٛاہ چھِ ونان؟ شہرِ بصرہ۔ حکیم بن جبلہ اوس اکھ بدطینت انسان، یہِ روٗد اِہِنٛدے۔ اتہِ لٲج أمۍ کٲم کرٕنۍ، اتہِ لوگ أمۍ نوٚو عقیٖدٕ کرٕنۍ وارٕ وارٕ۔ انٹروڈیوس۔ گۄڈنیُک عقیٖدٕ دیُت أمۍ لُکن، دوٚپنکھ، ہے، یِتھ پٲٹھۍ حضرت عیسیٰ علیٰ نبینا و علیہ الصلوۃ والسلام دُنیاہس بیٚیہِ انن تشریف، یِتھے پٲٹھۍ یِن کائناتٕکۍ سردار علیہ الصلوۃ والسلام واپس۔ یہِ چھُ بُنیٲدی عقیٖدٕ دِوان۔ کیٛاہ دوٚپنکھ؟ یِتھ پٲٹھۍ حضرت عیسیٰ علیہ الصلوۃ والسلام یِن واپس، تِتھے پٲٹھۍ یِن کُم؟ سٲنۍ نبی صٲب تہِ واپس۔ دوٚیِم چیٖز ووٚننکھ، دوٚپنکھ، پرٛٮ۪تھ کٲنٛسہِ نبیَس چھُ وصی آسان، یعنی ییٚمِس متعلق خلافتُک اعلان چھُ گژھان، وصیت چھِ گژھان۔ سٲنِس نبی سُنٛد وصی چھُ حضرت علی۔ یہِ چھُ کُس ونان؟ یِہوٚے عبداللہ ابن، یاد تھٲیِو، ناو تھٲیِو یاد۔ یہ سبائی فتنہ آپ کے گھروں تک کبھی بھی پہنچ سکتا ہے۔ بالکل۔ عقائد کے ساتھ اس وقت تمہیں اگر بچانے والا کوئی ہوگا، وہ اللہ کے فضل سے ان باتوں کو، تاریخ کو یاد رکھ کے آپ اپنے ایمان کو بچا سکتے ہو۔ بالکل، بالکل۔ ییٚلہِ نہٕ یادٕے آسِوٕ، تۄہہِ چھُوا پَے أسۍ کِتھ پٲٹھۍ کوٚت واتنٲیِکھ؟ سون آیڈیل چھا وَنان؟ آیڈیل ہیٚکہِ نہٕ کانٛہہ عام مولوی صٲبا ٲسِتھ کینٛہہ۔ پَتہٕ سُہ نیٖلۍ پَلو لٲگۍتَن، کرٛہِنۍ لٲگۍتَن، وۄزُلۍ لٲگۍتَن، لیٚدٕرۍ لٲگۍتَن، یِم ہیٚکن نہٕ۔ سانہِ دیٖنٕکۍ آیڈیل چھِ حضرت سلطان العارفین شیخ حمزہ مخدومی محبوبی رحمت اللہ تعالیٰ علیہ۔ انہوں نے جو مشن تھاما ہے، اسی مشن کی خدمت ہمیں بھی کرنی ہوگی انشاءاللہ۔ انشاءاللہ۔ دپان چھُ عبداللہ بن سبا دوٚیِم عقیٖدٕ پنُن کہِ نبی سُنٛد وصی چھُ کُس؟ حضرت علی۔ وۄنۍ کیٛاہ چھُ دِوان لُکن؟ دپان چھُ، تۄہہِ چھُو تیٚلہِ فرض گژھان، تُہۍ گٔژھِو یِمن وقتہٕ کٮ۪ن خلیفن خلاف کھڑا، اِہنٛدٮ۪ن والین خلاف، اِہنٛدٮ۪ن گورنرن خلاف گٔژھِو کھڑا، یِم کٔرِوکھ شہیٖد تہٕ حضرت علیَس دِمو خلاف۔ تُہۍ چھِوا ییٚتہِ کِنہٕ کِہیٖنۍ نہٕ؟ اَمہِ ڈٔلۍ اَمے رنٛگ بیٚیہِ تہِ ٲسِس کینٛہہ۔ فرمان، اَمہِ پتہٕ کیٛاہ کوٚر؟ ییٚلہِ یِم شہرِ بصرہ، اَمہِ ساتہٕ اوس اَتہِ حٲکِم، اسلامُک بادشاہ اوس، اسلامُک خلیفہٕ اوس، خلیفہ سوم حضرت عثمانِ غنی۔ یِم کَتہِ ٲسۍ؟ مدینۃ المنورہ اندر۔ اُہُنٛد گورنر، اُہُنٛد حٲکِم، اُہٕنٛدِ طرفہٕ والی اوس اَمہِ ساتہٕ شہرِ بصرہس منٛز عبداللہ ابن عامر۔ بڑٕ ؤنِو، کیٛاہ عبداللہ ابن، یِم کَتہِ ٲسۍ؟ بصرہس منٛز۔ أمۍ ییٚلہِ بوٗز فتنہٕ چھُ ییٚتہِ نمودار گوٚمُت، أمۍ اوٚن یہِ بُلٲیِتھ۔ اَمہِ پتہٕ کیٛاہ کوٚرُن؟ دوٚپنَس، یہِ کٔرِو سا شہرِ بدر۔ شہرِ ژھٕنِو سا ییٚتہِ، ییٚمہِ علاقہٕ منٛزٕے کٔڑِتھ۔ یہِ ووٚتھ اَتہِ پٮ۪ٹھ، یہِ کوٚت گوٚو؟ یہِ ووت دمشق۔ دمشق چھِ ونان یُس شام چھُ۔ شامس منٛز چھُ اکھ علاقہٕ، تتھ کیٛاہ چھِ ونان؟ یہِ ووت اور۔ مگر اتہِ اوس حضرت امیر معاویہ اتہِ والی تہٕ گورنر۔ أمۍ وُچھ یِم لٔگۍ فتنہٕ تُلان، أمۍ دیُت نہٕ اتہِ بیہنَے أمِس۔ اس لیے مُلکِ شام آو نہٕ أہنٛدِس تسلطس منٛز۔ یہِ چھُ اتہِ پٮ۪ٹھ وۄتھان، واتان چھُ مصر۔ امہِ پتہٕ چھُ کوفہ گژھان، ترٛیٚیمہِ جایہِ کوفہ گژھان۔ اتہِ چھُ یہِ فتنہٕ بنان، اتہِ چھُ یہِ جماعت ہٮ۪وان بناوُن۔ اتہِ تہِ چھُ بوزان حضرت، اتہِ چھُ بوزان سعید ابن عاص، اتہِ چھُ بوزان سعید ابن عاص۔ أمِس چھُ، یہِ تہِ چھُ بوزان أہنٛدۍ عقیٖدٕ، یہِ تہِ چھُ أمِس ژھٕنان کٔڑِتھ۔ کُس؟ سعید ابن عاص۔ یہِ تہِ چھُ ژھٕنان أمِس کٔڑِتھ۔ اتہِ پٮ۪ٹھ چھُ واتان یہِ مصر۔ مصرس منٛز چھِ آسان ابتدانٕے حضرت عثمانِ غنیَس مُخٲلِف جماعت کھڑا گٔمٕژ۔ یہِ بوٗزِو کِتھ پٲٹھۍ۔ أمِس چھُنہ موقعہٕ میلان، ییٚمہِ ساتہٕ برونٛٹھٕے کانٛہہ دُشمن کھڑا چھُ گوٚمُت، أمِس چھُ میلان موقعہٕ تہٕ یہِ چھُ بیٚہوان، یہِ چھُ باضٲبطہٕ پنٕنۍ پارٹی اَتٮ۪تھ کھڑا کران۔ کٔمِس خلاف؟ یہاں تک کہ یہِ چھُ جنگٕچ تربیت تہِ یِمن دِوان۔ یہِ چھُ پنٕنۍ عقٲیِد اَتہِ کران۔ اَتہِ کُس چھُ مُخٲلِف آسان گٔمٕتۍ؟ اَتہِ چھِ آسان اَتِکۍ باشنٛدٕ مُخٲلِف گٔمٕتۍ۔ یِمن منٛز اکھ ناو چھُ آسان مدینۃ المنورہُک تہِ۔ سُہ چھُ آسان حضرت ابو بکر صدیق سُنٛد فرزند حضرت محمد بن ابی بکر۔ دراصل کیٛاہ چھُ آسان گوٚمُت کہِ حضرت عثمان غنی ٲسۍ پانہٕ انتہٲیی نیکوکار، تِم ٲسۍ انتہٲیی نرم خو۔ چھُنہ پرٛانیو ووٚنمُت، پننہِ حازِ چھِ بچان، پر حازِ چھِنہٕ بچان، یِمن چھُ یِہوٚے حال گژھان۔ مصرس منٛز چھُ آسان امہِ ساتہٕ گورنر، ییٚمِس دپان چھِ عبداللہ ابن سرح، یِہوٚے چھُ انتہٲیی ظٲلم آسان۔ کیٛاہ چھُ آسان؟ ناو کیٛاہ چھُس آسان؟ عبداللہ ابن۔ فرمان، امہِ مصرٕکۍ یار دوست چھِ گژھان حضرت عثمان غنی رضی اللہ تعالیٰ عنہس نِش۔ اے عثمان غنی، ژےٚ یُس ییٚتہِ اسہِ گورنر چھُتن تھوٚومُت، ژےٚ یُس ییٚتہِ وٲلی چھُتن بنوومُت، یہِ چھُ انتہٲیی ظُلم اسہِ سۭتۍ کران۔ وٲژ وفد کٔمِس نِش؟ حضرت عثمان غنی۔ حضرت عثمان غنی چھُ یِمن چِٹھۍ دِوان لیکھِتھ، نیٖرِو سا، تٔمِس ؤنِو یہِ، یتھ منٛز أمِس ڈانٹ پڑتال چھُ کران کُس؟ حضرت عثمان غنی رضی اللہ عنہ۔ کٔمِس؟ أمِس وقتہٕ کِس گورنرس۔ ناو کیٛاہ چھُس؟ عبداللہ ابن سرا۔ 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 أمِس ییٚلہِ یہِ انتہٲیی ڈانٹ چھُ کران، أمِس چھِ کھسان شرارت۔ حالانکہ أمِس پزِ ہے ڈانٹ، یہِ گوٚژھ نا نرمُن۔ یہِ چھُ کران اتھ برخلاف۔ یہِ کیٛاہ چھُ کران؟ یُس یُس شکایت کرنہِ گوٚو، یہِ چھُ انان یِمن تہٕ یِمنٕے ژھٕنان قتل کٔرِتھ۔ ییٚمہِ سۭتۍ اکھ تحریٖک چھِ کھڑا گژھان۔ کٔمِس خلاف؟ حضرت عثمان غنی رضی اللہ عنہ۔ اتہِ چھِ 700 نفر گژھان کھڑا۔ اتھ منٛز چھِ وۄنۍ أڑۍ آسان خلوص نیت سان، اسہِ چھُ وٲلی ظٲلِم، اسہِ چھُ گورنر ظٲلِم، اسہِ چھُ پنُن وزیٖر ظٲلِم، اسہِ پٮ۪ٹھ یُس مسلط چھُ گوٚمُت سُہ چھُ ظٲلِم۔ اے عثمان غنی، اسہِ دِتہٕ أمِس نِش چھُٹکار۔ اتھ منٛز چھِ کینٛہہ مُخلص۔ تقریباً چھِ 700 نفر یِوان مصر پٮ۪ٹھ کوٚت؟ مدینۃ ال۔ مگر کینٛہہ چھِ ہُمے آسان، یِم سبٲیی فتنٕکۍ شکار چھِ آسان۔ یِمن برونٛٹھٕے چھُ آسان آمُت وننہٕ کہِ عثمان غنیو کوٚر زبردستی خلافتس پٮ۪ٹھ قبضہٕ۔ یہِ چھُ سبٲیی فتنہٕ۔ یِمو منٛز چھِ اکثر تِم تہِ آسان، کینٛہہ پُرخلوص نفر تہِ چھِ اتھ منٛز پھسان، یِمن چھُنہٕ دھیان آسان کینٛہہ، ییٖتِس کالس یِم اتھ فتنس منٛز چھِ شکار۔ فرماوان 700 نفر چھِ واتان وۄنۍ کوٚت؟ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ۔ حضرت عثمان غنی چھِ یِمن دپان، ؤنِو دلیٖل کیٛاہ؟ بہٕ چھُسو تۄہہِ مختصر مختصر ونان، ورنہ چھِ یہِ تاریٖخ واریاہ زیٖٹھ، تیٚلہِ لگنو تۄہہِ ہفتہٕ کھنٛڈ ییٚتہِ۔ بہٕ کرٕ کوٗشش مختصر الفاظن منٛز وننس، یِم کیٛاہ چھِ یِمن ونان تہٕ کِتھ پٲٹھۍ گوٚو یہِ سانحہ واقعہ، کِتھ پٲٹھۍ گوٚو یہِ رونما، یتھ منٛز شہادت آیہِ لبنہٕ حضرت عثمان ذی النورین۔ بڑِ ؤنِو رضی اللہ تعالیٰ۔ 700 نفر ییٚلہِ واتن مدینہ منورہ، اے عثمان غنی، اہن سا ؤنِو کیٛاہ دلیٖل؟ دپان چٲنۍ تٔمۍ حٲکمن، چٲنۍ تٔمۍ والین، چٲنۍ تٔمۍ گورنرن، اہن سا کیٛاہ کوٚر؟ دپان سُے چھُ انتہٲیی ظُلم کران۔ یِم نفر ژےٚ نِش شکایت کرنہِ آیے، تٔمۍ ژھٕنی تِم سٲری قتل کٔرِتھ۔ تٔمۍ کیٛاہ کوٚر؟ فرمان حضرت عثمان غنی چھُ یِمن سمجھاوان گۄڈٕ نرم دِلی سان، امہِ پتہٕ چھُکھ ونان، اچھا ؤلِو تُہۍ 700 یوٗرۍ، پنٕنۍ یار دوست چھِ انٕنۍ، صحابہ چھِ انٕنۍ، ؤنِو سا تُہۍ یُس منتخب کٔرِہُن، بہٕ تھاوہونو تۄہہِ سُے حٲکِم۔ ییٚتہِ چھُو حظ کِنہٕ کِہیٖنۍ نہٕ؟ وٕچھ کمہِ آیہِ چھُ حضرت عثمان غنی معاملہٕ نپٹاوان۔ قربان لگہوس۔ اے عثمان غنی، ون کیٛاہ ووٚنتکھ؟ بوٗزِو میانیو عزیزو، حضرت عثمان غنی چھُ یِمن ونان، ؤنِو کیٛاہ دلیٖل؟ دپان عبداللہ ابن سرا چھُ ظٲلِم، تٔمۍ کٔرۍ سٲنۍ نفر قتل۔ اہن سا وۄنۍ کیٛاہ یژھان؟ دوٚپُن سُہ کٔرِون بالفور معزول۔ اللہ اکبر، اللہ اکبر۔ حضرت عثمان غنی چھُ یِمن ونان، اچھا ٹھیٖک، کٔرِو تُہۍ انتخاب کٲنٛسہِ أکِس نفرٕ سُنٛد، بہٕ تھاونو تۄہہِ سُے حٲکِم۔ یُس تُہۍ ؤنِو، سُے بناوہون حٲکِم تۄہہِ، سُے بناوہون گورنر، سُے بناوہون تُہُنٛد والی، تُہۍ مہٕ بٔرِو پرواے۔ فرمان، یِمو دوٚپ، تیٚلہِ بناوُن حض ابو بکر صدیق سُنٛد فرزند حضرت محمد بن ابی بکر، یِہوٚے بناوُن حض سون گورنر۔ گوٚو انتخاب کُہُنٛد؟ ییٚتہِ چھُوا کِنہٕ شۄنٛگِتھ چھُو؟ واتھوٗر کیو لوکو، یاد تھٲیِو، تۄہہِ حظ چھُو مَشتہٕ تھاوُن یاد، یہِ نہ سَسَس رَس کرنٲیِو، یہِ نہ پننہِ ہَنہِ نِش تہِ ڈٔلِو۔ انتخاب چھُ گژھان کُہُنٛد؟ محمد بن ابی بکر۔ ابو بکر صدیق سُنٛد نیٚچُو کُس؟ محمد۔ ییٚلہِ یِمن انتخاب چھُ کران، حضرت عثمان غنی چھُ تحریر لیکھناوان، مۄہرِ ہن چھِ ترٛاوان، نیٖرِو سا، گٔژھِو 700، بیٚیہِ نیٖزیو یہِ مۄہر سۭتۍ، سُہ کٔرۍزیون تتہِ معزول، سُہ ہسا کوٚروٕ مےٚ معزول، سُہ ہٹٲیزیون، تتھ جایہِ تھٲیزیون کُس؟ محمد بن۔ اللہ اکبر، ترٛےٚ دۄہ چھِ گژھان، ترٛٮ۪ن دۄہن ییٚلہِ پکان گٔے یِم، پکان گٔے، اللہ اکبر، دوٗر چھُ سٮ۪ٹھاہ، فرماوان اچانکن وٕچھ ترٛیٚیہِ دۄہہِ یِمو، پٔتۍ کِنۍ چھُ اکھ شخصا، اکھ غلاما اوٗنٹس پٮ۪ٹھ تیزٕے پہم پکان، انتہٲیی تیز پکان، تیز پکان۔ یِمن باسیو شک اکہِ قٕسمُک، یِمو کوٚر یہِ گرفتار۔ یہِ تیز پکن وول کوٚرُکھ، اوٚنُکھ رٔٹِتھ۔ وَن سا ژٕ کُہُنٛد؟ دپان، یہِ چھُ ونان أتھٕے، بہٕ چھُس مروان سُنٛد غلام۔ أتھٕے چھُ دپان، بہٕ چھُس حضرت عثمان غنی سُنٛد غلام۔ ییٚمِس کینٛہہ گڑبڑ چھُنا آسان، تٔمِس چھِ کتھٕ ہورٕ یورٕ گژھان، چھَس نا؟ گاہے یُکنتھ، گاہے یُکنتھ۔ یِتھَے پٲٹھۍ ییٚمِس کینٛہہ گڑبڑ آسان، گاہے ہُکنتھ۔ أمِس دوٚپُکھ، "ہتا ژےٚ کیٛاہ دٔلیٖل؟ کوٚت چھُے گژھُن؟ کینٛہہ چھُیا سۭتۍ؟" دوٚپُن، "نہ، نہ، مےٚ چھُنہٕ کِہیٖنۍ سۭتۍ۔" "چِٹھۍ چھیا سۭتۍ؟" "نہ، نہ، مےٚ چھُنہٕ کِہیٖنۍ سۭتۍ۔" فرماو، أمِس کٔر یِمو تلاشی، أمِس درٛاو نہٕ کِہیٖنۍ۔ ہاں، أمِس ٲس اکھ مشکیٖز، یَتھ منٛز آب چھُ آسان، مگر اَتھ مشکیٖزِ منٛز اوس نہٕ آب۔ فرماو، یِمو دِژ اَتھ نظر، اَمہِ منٛز درٛاو خط اکھ۔ اَمہِ منٛز درٛاے خط، چِٹھۍ درٛاے، خط درٛاو۔ اَتھ خطس منٛز چھُ لیکھِتھ، "اے عبداللہ ابن سرح، ییٚلہِ یہِ جماعت ژےٚ نِش واتہِ، دھیان تھٲیِو، ییٚلہِ یہِ چِٹھۍ ژےٚ نِش، ییٚلہِ یِم نفر ژےٚ نِش، اکھ دبٲوزن محمد بن ابو بکر، بیٚیہِ دبٲوزن یِم زِٹھۍ، یِم اتھ منٛز چھِ۔ 700 منٛز کُس کُس آسہِ زِٹھۍ؟ پرٛژھنہٕ کرنہٕ ورٲیی کٔرۍزٮ۪کھ یِم قتل۔ ژٕ چھُکھ نہٕ معزوٗل کینٛہہ، ژٕ چھُکھ برقرار پننِس حکوٗمتس پٮ۪ٹھ۔" یِمو ییٚلہِ یہِ وُچھ، محمد بن ابو بکر، حضرت ابو بکر صدیق سُنٛد فرزند، یِم چھِ دپان، "اچھا، أسۍ سوٗزیا عثمان غنیَن تیٚلہِ قتل گژھنہٕ خٲطرٕ اورٕ؟" یِم پھِرۍ اَتے پٮ۪ٹھ واپس۔ مدیٖنس منٛز چھُنہ بیٚیہِ سکوٗن میلیومُت، سٲری نفر چھِ درٛٲمٕتۍ، شکایت کرن وٲلۍ ٲسۍ، تِم چھِ درٛٲمٕتۍ پننٮ۪ن پننٮ۪ن علاقن کُن، مگر منٛز راتس گوٚو انقلابٕچ صدا۔ منٛز راتس چھُ نعرۂ تکبیر گژھان، منٛز راتس چھُ انصافٕچ صدا گژھان۔ ہے انصاف دِیِو سا، ہے انقلابٕچ زندہ، ہے یہِ کٔرِو سا، ہے ہُہ کٔرِو سا، شور و غل گوٚو پٲدٕ۔ یہاں تک کہ حضرت علی المرتضیٰ آو اننہٕ، حضرت طلحہ آو اننہٕ، حضرت زبیر آو اننہٕ، مختلف صحابہ آے اننہٕ۔ اہن سا، کیٛاہ دٔلیٖل؟ تۄہہِ کیٛاہ چھُو شور و غل تُلمُت؟ دوٚپُن، یہِ چھُکھا وٕچھان، أمۍ عثمان غنی رضی اللہ تعالیٰ عنہُ سوٗزۍ أسۍ مصر کَمہِ خٲطرٕ؟ قتل کرنہٕ خٲطرٕ، مارناونہٕ خٲطرٕ۔ دَپان، حضرت علی چھُ یِمن دَپان، تُہۍ کٔرِو پُرسکوٗن روٗزِو، سکوٗنت کٔرِو اختیار، تُہۍ بِہِو، سکوٗت کٔرِو اختیار، تُہۍ بِہِو، سکوٗن لٔبِو تُہۍ فی الحال، تُہۍ بِہِو، بہٕ نِپٹاو یہِ معاملہٕ پانَے۔ حضرت علی المرتضیٰ، بڑِ ؤنِو، کرم اللہ تعالیٰ، یِم چھِ بیٚیہِ پننٮ۪ن یارن صحابن تُلان پننٮ۪ن سۭتۍ، اَتے چھِ واتان حضرت عثمان غنی رضی۔ اے عثمان غنی، یہِ کیٛاہ؟ یہِ چھا خط چون؟ یہِ اوٗنٹ چھا چون؟ یہِ غلام چھا چون؟ دپان عثمان غنی چھُ دپان، غلام تہِ چھُ میون۔ بڑِ ؤنِو، غلام تہِ چھُ، اوٗنٹ تہِ چھُ میون۔ یتھ یۄس یہِ مۄہر چھِ ترٲیِتھ، یہِ تہِ چھِ میٲنۍ۔ مگر خط چھُنہٕ میون۔ اے علی، مۄہر میٲنۍ، غلام میون، اوٗنٹ میون۔ علی چھُس دپان، حضرت علی چھُ کرم اللہ تعالیٰ وجہ الکریم چھُس دپان، نہ حض عثمان غنی، یہِ کیٛاہ عجیٖب معاملہٕ؟ سٲلِم چون، یہِ کِتھ پٲٹھۍ چھُنہٕ چون؟ فرمان، قسم چھُ ہاوان حضرت عثمان غنی رضی اللہ۔ ہاے، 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 واہ، اے علی، یہِ چھُنہٕ میون، نہ چھُ مےٚ حُکم دیُتمُت، نہ چھُ مےٚ لیوٚکھمُت۔ مےٚ چھُنہٕ یہِ تہِ دیُتمُت کٲنٛسہِ آرڈر، ژٕ لیکھ یہِ۔ حضرت علی چھُ نیران پاے، کیٛازِ پاے چھِ حضرت عثمان غنی ونہِ نہٕ اَپُز کینٛہہ۔ یِم چھِنہٕ تِم یار، یِم چھِ وفادار۔ تُہۍ چھِو حض ییٚتہِ؟ یہاں تک کہ یقیٖن آو وۄنۍ سارنٕے کہ یہِ چِٹھۍ چھَنہٕ لیٚچھمٕژ کٔمۍ؟ عثمان غنیو۔ حضرت عثمانن چھَنہٕ یہِ چِٹھۍ لیکھنٲومٕژ۔ سب کو یقین مل گیا۔ وۄنۍ لٔج کتھ گژھنہِ، اما یہِ چِٹھۍ لیکھنٲو تہٕ لیٚچھ کٔمۍ؟ دپان، امہِ ساتہٕ اوس کٲتِب لیکھن وول، تٔمِس ٲسۍ دپان مروان۔ کیٛاہ ٲسِس ونان؟ دوٚپُکھ، یہِ سٲلِم سٲزِش گٔے أمۍ سٕے مروان۔ آز تہِ چھِنہ ونان، تو سُہ چھُ مروان ہیوٗ۔ مروان کیٛازِ ونان؟ یُس برونٛٹھ کنہِ اکھ کتھ، مروان سُنٛد پھیوٚر چھُنہٕ خبر بدل کٲنٛسہِ ہُنٛد چھُ ونان۔ ہاں؟ یہِ چھُنہ مشہوٗر؟ آ۔ مروان سُنٛد پھیوٚر مہٕ ترٛاو۔ یُس فتنس دی زیٖر، تٔمِس چھِ ونان، یہِ ترٛوو مروان سُنٛد۔ دپان، یقیٖن گوٚو عثمان غنیَن یوٗت حلیٖم، یوٗت نرم، اہن، یہِ کرنا یا قتل یِمن بُزرگن؟ فرمان، سارنٕے گوٚو وۄنۍ یقیٖن، یہِ سٲلِم کٲرِستٲنی چھِ کٕہٕنٛز، بلکہِ کینٛژو مؤرخو چھُ لیوٗکھمُت، یہِ چھُ أمِس عبداللہ ابن سبا سٕنٛدِس کرنس پٮ۪ٹھ۔ سُہ اوس نا برونٛٹھٕے۔ اتھ منٛز چھُ تُہُنٛد تہِ اتھٕ۔ فرمان، أمِس ووٚنُکھ حضرت عثمان غنیَس، ژٕ دِن وۄنۍ یِہوٚے۔ کُس؟ مروانٕے دِن اَسہِ اَتہِ تہٕ أسۍ وٕچھو تہٕ سُہ وٕچھِ۔ حضرت عثمان غنی اوس نہٕ یژھان قتل غارت۔ تٔمۍ کٔر اتھ منٛز تاخیر۔ امہِ موٗجوٗب کہِ اگر بہٕ یِمہٕ، مورخیٖنو وٕچھ کیٛاہ چھُ لیوٗکھمُت۔ دوٚپُکھ، اگر یہِ عثمان غنیو سوٗنٛچ یہِ، اگر بہٕ یِمن کُس دِمن؟ مروان، اہن حظ، یِم کیٛاہ وٕچھن أمِس؟ اگر 700 ہٕنٛز اَکٕے اَکٕے ٹاپھ وسہِ أمِس، یہِ لارِ زٔمیٖنس۔ مروان اوس قبیلہ امیہ۔ ییٚلہِ کہِ زن حضرت عثمان غنی سٕنٛدِس دورس منٛز ٲسۍ اکثر حکما، اکثر والی، اکثر گورنر اَمے خاندان۔ حضرت عثمان غنی اوس زانان کہِ اگر مروانس سۭتۍ یِمو چھوڑ، یہِ زیٹھِ، قتلِ غارت گژھِ، بہٕ گوٚژھُس نہٕ امیُک سبب بنُن، اس لیے کوٚر حضرت عثمان غنی اتھ منٛز تاخیر۔ فرمان ہُمو بلوایو، یِم مصر پٮ۪ٹھ ٲسۍ آمٕتۍ، یتھ منٛز سبٲیی فتنہٕ تہِ اوس شٲمِل۔ یِمو کٔر کوٗشش، یِمو کوٚر گیراو کٔمِس؟ حضرت عثمان غنی سٕنٛدِس کاشانس۔ اتھ گرس یتھ منٛز تشریف اشرف اوس تھاوان حضرت عثمان غنی۔ بڑِ ؤنِو رضی اللہ تعالیٰ۔ اے میانیو عزیزو، یہاں تک کہ 40 دۄہن چھُ تاریخ دان لیکھان، 40 دۄہن روٗد یہِ محاصرٕ۔ کٔژن دۄہن؟ 40 دۄہن۔ تریشہِ دام تہِ دیُتُکھ نہٕ حضرت عثمان غنیَس۔ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس چھُ شیٚچھ سوزان حضرت عثمان غنی۔ اے علی، تریشہِ دامس سوزہیکھ یور؟ فرماوان پننٮ۪ن اولادن اتھِ، امام حسن تہٕ امام حسینس اتھِ چھُ سوزان حضرت علی المرتضیٰ آبہٕ مشکہٕ جورا، بیٚیہِ چھِ کینٛہہ صحابہ سوزان۔ مگر یِم تہِ چھِنہٕ یِمن سیٚزر اوٚت تام دِوان واتنہٕ، یِمن تہِ چھُ ایٖزا واتان۔ یہاں تک کہ کھڑا روٗزۍ دروازس پٮ۪ٹھ امام حسن تہٕ امام حسین، تاکہ حضرت عثمان غنیَس گوٚژھ نہٕ کُنہِ قٕسمُک تکلیف واتُن۔ صحابہ ٲسۍ پانہٕ ؤنۍ شیر و شکر۔ اے میانیو عزیزو، یِمن 40 دۄہن چھِنہٕ أمِس یِم دِوان نماز پرنہٕ تہِ مسجد نبوی منٛز۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ یہاں تک کہ حضرت عثمان غنی چھُ چھتس پٮ۪ٹھ کھسان تہٕ آلو چھُ لُکن کران۔ وٕچھِو کیٛاہ چھُکھ ونان۔ ثمامہ بن حزن چھِ روایت کران، فرماوان، شہدت الدار حین اشرف علیہم عثمان، ییٚلہِ بلوٲیو اوس اتھ گرس محاصرٕ کوٚرمُت۔ اے ثمامہ، کیٛاہ چھُکھ ونان؟ دوٚپُن، بہٕ تہِ اوسُس نظرِ تلٕے، مےٚ تہِ بوٗز امہِ دۄہ، امہِ دۄہ گوٚیوس بہٕ تہِ نظرِ دِنہِ۔ اللہ اکبر، بوٗزُتھ کیٛاہ؟ دوٚپُن، مےٚ ہسا بوٗز ییٚلہِ عثمان ذی النورین رضی اللہ تعالیٰ عنہ چھتس پٮ۪ٹھ جلوٕ گر گٔے، نمودار گٔے، اتے لوگُکھ آلو دِنۍ۔ فقال انشدکم باللہ وبالاسلام۔ اتے دوٚپُکھ، اے لوٗکو، تۄہہِ چھُ قسم خداے سُنٛد، بڑِ ؤنِو، تۄہہِ چھُ قسم، بیٚیہِ چھُ واسطہٕ اسلامُک۔ اسلام کہِ پاسہٕ، اکھ چھُ خداے سُنٛد قسم، بیٚیہِ چھُ پاس کمیُک؟ اہن حظ، کیٛاہ؟ هل تعلمون ان رسول اللہ صلی اللہ علیہ وسلم قدم المدینہ؟ دوٚپنکھ، یاد چھُوا، پاے چھُوا، ییٚلہِ کائناتٕکۍ سردار علیہ الصلوۃ والسلام مکہ شریف پٮ۪ٹھ مدینۃ المنورہ آے؟ دوٚپنکھ، یاد؟ نہ، تُہۍ تہِ ؤنِو، یاد کیٛاہ؟ ییٚلہِ کائناتُک سردار آو کتہِ پٮ۪ٹھ؟ یِمو چھِ کینٛہہ اہم کِتاب، یِم کٔرِو حٲصِل۔ شانِ والدین، مٲلِس ماجہِ ہٕنٛز کۭژاہ عظمت چھِ، شان چھِ۔ بیٚیہِ چھِ اسلٲمی اخلاق و آداب، اَسہِ کِتھۍ اخلاق گژھِ آسٕنۍ، اَسہِ کِتھۍ آداب، بڑٕ اہم کِتاب۔ بیٚیہِ چھِ نعت کِتاب یَتھ منٛز صدائے اولیاء، یِم کٔرۍزیو حٲصِل، بھرپوٗر یِم واتن تہٕ مگر دھیان تھٲیزیو۔ بوٗزِوا کِنہٕ تھٔکوٕ؟ ہاں؟ تھٔکوٕ ما؟ آ، دھیان سان بوٗزِو۔ حضرت عثمان غنی چھُ چھت پٮ۪ٹھ آلو کران۔ کیٛاہ چھُ دپان؟ قسم چھُ خداے سُنٛد۔ بڑِ ؤنِو، قسم چھُ۔ بیٚیہِ چھُ واسطہٕ کمیُک؟ اسلامُک۔ بڑِ ؤنِو، کمیُک؟ اہن حظ، کیٛاہ دپان چھُ؟ تۄہہِ چھُوا یاد ییٚلہِ کائناتُک سردار مکہ پٮ۪ٹھ مدینۃ المنورہ آے، وليس بها ماء يستعذب غير بئر رومة۔ دپان چھُس، ییٚتہِ اوس نہٕ امہِ بیرِ رومہ ورٲے کانٛہہ مُدُر آبٕے۔ مدینس منٛز اوس نہٕ آب مُدُر، اتہِ اوس اکُے کیوٗر، تتھ ٲسۍ ونان بیرِ رومہ۔ کیٛاہ ٲسِس ونان؟ أتھۍ یوت اوس موٚدُر آب، باقیس اوس ٹیوٚٹھُے یوت۔ یاد چھُوا یہِ؟ دپان یِمو دوٚپ، اہن حظ، اسے چھُ یاد۔ دوٚپُن، تیٚلہِ آسہِ تۄہہِ یہِ تہِ یاد۔ اہن حظ، کیٛاہ؟ فرمو، کائناتٕکۍ سردار علیہ الصلوۃ والسلامو فرمایو۔ اہن حظ، کیٛاہ فرمایون؟ فرمان، من یشتری بئر رومہ فیجعل فیہا دلوہ مع دلاء المسلمین۔ ہتا تۄہہِ آسہِ تہِ یاد، ییٚلہِ یہوٗدی یہِ آب اوس کٕنان، یہوٗدی اوس یہِ آب، سُہ اوس نہٕ مُسلمانن مُفتٕے آب دِوان۔ اتھ ٲسۍ درہم تہٕ دینار پٮ۪وان۔ سُہ اوس اکھ اکھ بالٹیٖن آب کٕنان۔ مُسلمانن ٲس دِقت گژھان۔ مُسلمانس چھُ وضوس کیُتھ تہِ آب، مُسلمانس چھُ غسلس کیُتھ تہِ آب، مُسلمانس چھُ چیوٚن کیُتھ تہِ آب، مُسلمانس چھُ کھیوٚن کیُتھ تہِ آب۔ دَپان چھِس، یاد چھُوا؟ پتہٕ فرمو کائناتٕکۍ سردار علیہ السلام۔ تٔمۍ کیٛاہ ووٚن؟ دوٚپُن، من یشتری، ہے کُس چھُ یُس یہِ کیوٗر مٔلۍ ہیٚیہِ؟ بڑِ وَن حظ، کُس چھُ یُس یہِ کیوٗر؟ اہن حظ، کمہِ خٲطرٕ؟ رۄپیہِ زیننہٕ خٲطرٕ؟ دوٚپُن، نہ، نہ۔ فیجعل فیہا دلوہ مع دلاء المسلمین۔ پتہٕ ترٛایہِ پنُن بالٹیٖن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ عام مُسلمان ترٛایہِ۔ مطلب کیٛاہ؟ اوٚتانۍ اوس یہوٗدی ہٮ۪وان أکِس بالٹیٖنس پونٛسہٕ، وۄنۍ کیٛاہ کرِ؟ یُس یہِ مٔلۍ ہیٚیہِ، سُہ یِتھ پٲٹھۍ عام مُسلمان ترٛایہِ پنُن بالٹیٖن مُفتس منٛز، یِتھ پٲٹھۍ گوٚژھ یہِ تہِ ترٛاوُن۔ یہِ گوٚژھ نہٕ ہُمن پونٛسہٕ رٹُن۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ یہِ کُس چھُ فرماوان؟ کائناتُک سردار۔ مگر وٕنکیٚنس کُس ونان؟ حضرت عثمان ابن عفان۔ کٔمِس ونان؟ یِمنٕے بلواین، یِم نہ حملہٕ کرنہِ چھِ آمٕتۍ۔ کٔمِس؟ عثمان ذی النورین رضی اللہ تعالیٰ عنہ۔ دَپان چھُس، یاد چھُوا؟ محبوبو فرموو یہِ۔ اہن حظ، کیٛاہ؟ دوٚپُن، تٔمۍ دوٚپ، بخیر لہ منہا فی الجنہ۔ دوٚپُن، اہن حظ سردار، کمہِ بدلہٕ ہٮ۪مون مٔلۍ تہٕ کمہِ خٲطرٕ کرون وقف یِمن مُسلمانن ہٕنٛدِ خٲطرٕ؟ دوٚپُن، کائناتٕکۍ سردارو فرموو، بخیر، امہِ کھۄتہٕ آسٮ۪س بہتر بدلہٕ جنتس منٛز۔ گویا نبی صٲبو فرموو علیہ السلام، تۄہہِ منٛز چھا کانٛہہ یُس یتھ کیٖرِس جنتہٕ بدلہٕ ہیٚیہِ مٔلۍ، پتہٕ ترٛایہِ عوام کہِ فٲیدٕ خٲطرٕ؟ پتہٕ گژھِ نہٕ یتھ عوامس پونٛسہٕ پیوٚن۔ دوٚپُن چھُس، یاد چھُوا؟ یاد چھُوا؟ دپان، یِمو کیٛاہ ووٚن واپس؟ دوٚپُن، اہن حظ، اسے چھُ یاد۔ دپان، حضرت عثمان غنی چھُکھ دپان، تۄہہِ چھُوا پَے پتہٕ کٔمۍ ہیوٚت مٔلۍ؟ فاشتریتها من صلب مالی۔ ہتا اتے ہا ہیوٚت مےٚ یہِ پننہِ ذٲتی مال منٛز مٔلۍ۔ تُہۍ چھِوا ییٚتہِ؟ اَمہِ پتہٕ ہیوٚتُم پننہِ کَمہِ منٛز؟ ذٲتی مالہٕ منٛز، یُس نہ مےٚ ذٲتی مال، یُس نہ مےٚ خاندٲنی وراثت، یہِ ہسا ہیوٚت مےٚ مٔلۍ۔ پتہٕ کیٛاہ کوٚرُم؟ اللہ اکبر، فجعلت دلوی فیہا مع دلاء المسلمین۔ اَمہِ پتہٕ کوٚرُم وقف مُسلمانن، یِتھ پٲٹھۍ بہٕ اوسُس پنُن بالٹیٖن ترٛاوان، یِتھے پٲٹھۍ ٲسۍ عام مومنین مومنات، مسلمین مسلمات تہِ ترٛاوان۔ مےٚ نا رٔٹ کٲنٛسہِ اکھ رۄپے تہِ کینٛہہ۔ مےٚ یِتھے پٲٹھۍ تھوٚو۔ یاد چھُوا؟ اہن حظ، یادے چھُ۔ دپان چھُس، تیٚلہِ کیٛاہ گوٚو وۄنۍ؟ وانتم الیوم تمنعونی من الشرب منها۔ ہتا لوٗکو، تیٚلہِ کیٛاہ دٔلیٖل چھو؟ آز چھُو نہٕ مےٚ امہِ منٛز اکھ دام ترٛیش تہِ دِوان کینٛہہ۔ یہِ نا اوس نہٕ دۄہے مٔدرُے ییٚتہِ کینٛہہ آب۔ یہِ ہا چھُ کٲنٛسہِ مٔلۍ تہِ ہیوٚتمُت، یہِ ہا چھُ کٲنٛسہِ نبی سٕنٛدِس فرمانس پٮ۪ٹھ، نبی سٕنٛدٮ۪ن ارشاداتن پٮ۪ٹھ وقف تہِ کوٚرمُت۔ وانتم تمنعونی، تُہۍ چھِو آز مے رُکاوان، من الشرب منها، آز چھُنہٕ مےٚ امہِ منٛز ترٛیشہِ دام دِوان۔ حتی اشرب من ماء البحر، یہاں تک کہ مجبوٗر کوٚروس، مےٚ پیوٚو چیوٚن آز سمندرُک یہِ ٹیوٚٹھ آب۔ چھُ اشارٕ، ارشاد فرمان کُس؟ حضرت عثمان ابن۔ اشارٕ چھُکھ دپان، دپان، ہتا میانہِ تِم قربٲنی مٔشرایہِ، کۭتیاہ احسان فراموش چھُ۔ ہاں؟ آز تہِ ونان کۭتۍ، ہم ابو بکر کو نہیں مانتے، ہم فاروق کو نہیں مانتے، ہم عثمان کو نہیں مانتے۔ میں ان سے کہتا ہوں، تمہاری کیا وقعت ہے؟ تم مانو یا نہ مانو، ہمیں تم سے گلہ نہیں۔ گلہ ان لوگوں سے ہے جو اپنے ہیں۔ آپ کو تو ہم نے اپنا سمجھا ہی نہیں، تم مانو یا نہ مانو۔ گِلہٕ چھُ تُہُنٛد گژھان، یِم پنٕنۍ آسن، پتہٕ تھاون تِمن سۭتۍ وۄتھ بیٹھ، پتہٕ تھاون تِمن سۭتۍ رٲبطہٕ، یِم نہٕ یِمن یارن مانن۔ یِم نہٕ پنٕنۍ چھِی، تِم ابو بکر صدیقس مٲنۍتن۔ اما تِم نے نبی صٲبس مانن وقتس، تہٕ تِمن کُس گِلہٕ چھُ؟ ٹاٹھیو وٕچھِو، حضرت عثمان ابن عفان چھُ آلو کران، دپان چھُ، یاد چھُو نا؟ از چھُوا مےٚ یہِ ٹیوٚٹھ ترٛیش چاوناوان؟ سُہ دۄہ گوٚو مٔشتٕے، ییٚلہِ مےٚ مُسلمانن ہٕنٛدِ خٲطرٕ یہِ کیٛاہ چھِ کٔرمٕژ؟ وقف کٔرٕم۔ قالوا اللهم نعم۔ یِمو دوٚپ، آ، اَسے چھُ یاد، ژےٚ چھُے یہِ آب۔ بیٛاکھ قسم دیُت۔ قال، یہِ چھُکھ یاد پیٛاوناوان، مےٚ کُم قربٲنی چھِ دیٖنِ اسلامس متعلق، مگر تۄہہِ چھُو نہٕ یاد تھاوان، احسان فراموشی چھُو۔ احسان مند نے چھُو نہٕ۔ انشدکم، ؤلِو تۄہہِ حض چھُس بہٕ قسم دِوان، باللہ و بالاسلام۔ قسم چھُو خداے سُنٛد، بیٚیہِ چھُ واسطہٕ کمیُک؟ اسلامُک۔ هل تعلمون، تۄہہِ چھا یاد؟ انی جہزت جیش العسرة من مالی۔ یاد چھُوا سُہ دۄہ، ییٚمہِ دۄہ غزوہ تبوکس اوس نیرُن کائنات کِس سردار، بڑِ ؤنِو علیہ الصلوۃ۔ مگر یارن اوس نہٕ کھٮ۪نہٕ خٲطرٕ تہِ چیٖز، جنگ خٲطرٕ چھنہٕ کتھٕے۔ یاد چھُوا ییٚمہِ دۄہ نہٕ کانٛہہ چیٖز اوس، ییٚمہِ دۄہ قربٲنی ہٕنٛز ضروٗرت ٲس؟ محبوبِ کریم علیہ الصلوۃ والسلام ییٚلہِ یِمن یارن ہٕنٛز یہِ تنگ دستی وٕچھ، آلو کوٚرُن، دوٚپُن، چھا تۄہہِ منٛز کانٛہہ یُس یتھ غزوہ تبوکس پٮ۪ٹھ گژھن والٮ۪ن یِمن یارن معاونتھا کرِ؟ چھا کانٛہہ یُس تۄہہِ منٛز یِمن تعاوُن کرِ، امداد کرِ؟ فرماوان، اے لوٗکو، یاد چھُوا سُہ حدیث کیٛاہ چھُ؟ فرمان، فقام عثمان بن عفان۔ ییٚمہِ ساتہٕ نبی صٲبو یہِ فرمومُت چھُ، چھا کانٛہہ تۄہہِ منٛز؟ امہِ ساتہٕ چھُ کھڑا گژھان کُس؟ حضرت عثمان ابن رضی اللہ تعالیٰ۔ فقال یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، علی 100 بعیر بأحلاسها وأقطابها فی سبیل اللہ۔ عثمان ذی النورین چھُ کھڑا گژھان، دپان، میانہِ محبوب، نہ حض تۄہہِ ؤنوٕ یتھ کٔرِو معاونتھا، ولہٕ حض عثمان غنی دی 100 اوٗنٹ مع ساز و سامان۔ مال والیو، مبارک ٲسِنو، مگر خداے دینو توفیق، خداے دینو یِہوٚے فیضان، یُس فیضان میلیومُت اوس حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ۔ اے عثمان، ژےٚ کیٛاہ کوٚرُتھ؟ دَپان چھُس، یاد چھُوا؟ ییٚلہِ محبوبو ووٚن، یَتھ کٔرِو کیٛاہ؟ پتہٕ کِتھ پٲٹھۍ کٔر معاونت؟ حضرت عثمان ابن عفان دَپان، علی 100 بعیر بأحلاسها وأقطابها۔ میانہِ محبوب، اکھ نہٕ، زٕ اوٗنٹ نہٕ، ترٛےٚ اوٗنٹ نہٕ، تیٚلہِ کیٛاہ؟ دوٚپُن، 100 اوٗنٹ دِمہٕ بہٕ مع ساز و سامان۔ سبحان اللہ۔ کھسن والٮ۪ن چھُنہٕ پیوٗنٛت تہِ ژھانٛڈُن اَتھ منٛز۔ سٲلِم آسہِ میون۔ مگر یار چھِ گُتٕلۍ، ساز و سامان چھُ وُنہِ تہِ کم۔ یوٗت دِتھ تہِ چھُ کم۔ مُمکِن چھُ بدل کانٛہہ ما دِیہِ۔ نبی صٲبو دیُت بیٚیہِ ہٮ۪س۔ ہے، بیٚیہِ ما وَتھِ کانٛہہ؟ تنگ دستی ٲس سارنٕے، مگر حضرت عثمان ابن عفان گٔے بیٚیہِ کھڑا۔ یا رسول اللہ، یا رسول اللہ، قربان حض لگے میانہِ محبوب، علی 100 بعیر بأحلاسها وأقطابها فی سبیل اللہ۔ میانہِ محبوب، وۄنۍ نہٕ 100 کینٛہہ، تیٚلہِ کوٗتاہ؟ دوٚپُن، وۄنۍ دِم 200 اوٗنٹ، مع ساز و سامان۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ؟ اللہ، اللہ۔ سبحان اللہ، نبی صٲب تہِ کوٗتاہ خۄش آسہِ گوٚمُت۔ اللہ، سبحان اللہ۔ میون چھُ اعلان گژھنَے، عثمانِ غنی چھُ تھوٚد گژھان ؤتھۍ ؤتھۍ۔ بیٚیہِ کوٚرُن اعلان، ہے، بیٚیہِ ہسا چھِ ضروٗرت، تۄہہِ منٛز ما وۄتھِ بیٚیہِ کانٛہہ تھوٚد؟ فقام عثمان، بیٚیہِ گوٚو عثمانِ غنی، حضرت عثمانِ غنی تھوٚد ؤتھۍ رضی اللہ تعالیٰ۔ اہن سا، کیٛاہ دٔلیٖل؟ وۄنۍ کیٛاہ دِکھ بیٚیہِ؟ 200 دِتِتھ؟ دوٚپُن، علی 300، میانہِ محبوب، بہٕ حض دِمے وۄنۍ 300 اوٗنٹ مع ساز و سامان۔ سبحان اللہ، سبحان اللہ۔ شُراح لیکھن، شارحین لیکھن، علماء لیکھن، فضلاء لیکھن، علماء کرام لیکھن، محدثین لیکھن، دپن اگر نبی صٲبو بیٚیہِ اعلان کریو، ییٖتِس کالس نہٕ نبی صٲب خاموشی اختیار کرِ ہن، تیٖتِس کالس ہُرایہِ ہے 100 100 اوٗنٹ حضرت عثمان ابن عفان۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، آل جموں کشمیر تحریک صوت الاولیاء، علامہ مولانا مفتی شکیل مصباحی صاحب۔ 100 نہ حض، 200، 200 نہ حض، بلکہ علماء چھِ فرماوان، دپان، بلکہ دوٚپُن 100، 200، 300، 100 تہِ، 200 تہِ، کٔژ ہتھ گٔے؟ 700 کپٲرۍ گٔے؟ 100 تہٕ 200 گٔے 300، بیٚیہِ 300 کٔژ گٔے؟ 600 اوٗنٹ حض دِمہٕ بہٕ، بیٚیہِ دِمکھ سازو۔ سبحان اللہ۔ سبحان اللہ، سبحان اللہ۔ ابے عثمان کو تم نہیں مانو گے، تمہاری حیثیت ہے؟ آؤ ذرا میرے محبوب کو دیکھو۔ میون محبوب کوٗتاہ خۄش گوٚو۔ سبحان اللہ۔ خداے سُنٛد رسول کوٗتاہ خۄش گوٚو۔ بے شک، بے شک۔ میٲنِس پروردگار سُنٛد مالک و مختار محبوب کوٗتاہ خۄش گوٚو۔ فرمان حضور علیہ الصلوۃ والسلام ؤتھۍ وۄنۍ ممبر پاک پٮ۪ٹھے بۄن۔ اللہ، سبحان۔ تشریف اوٚنُکھ۔ اللہ اکبر۔ راوی حدیث فرماوان، فانا رأیت رسول اللہ صلی اللہ علیہ وسلم ینزل عن المنبر وهو یقول۔ دپان، مےٚ وُچھ نبی صٲبو اوٚن تشریف ممبر پاک پٮ۪ٹھ بۄن، مگر ونان چھِ، ما علی عثمان ما عمل بعد هذه، ما علی عثمان ما عمل بعد هذه، ما علی عثمان ما عمل بعد هذه۔ أزکہِ پٮ۪ٹھ یہِ خۄش عثمانس تہِ کٔرِن، أمِس نہٕ کُنہِ قٕسمٕچ پرٛژھٕ گٲرٕے۔ سبحان اللہ، سبحان اللہ۔ جنتی، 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 جنتی۔ ما علی عثمان۔ دوٚپُن، وۄنۍ نہٕ أمِس کُنہِ قٕسمُک گۄناہ کینٛہہ۔ اللہ۔ ما عمل بعد هذه، ییٚمہِ یُکنتھ یہِ عثمان کرِ۔ اللہ۔ یہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ سبحان اللہ۔ عثمان غنی ما چھُ تیوٗت کم پایُک کینٛہہ، یہِ کیٛاہ کرِ شریعتس خلاف؟ مگر بشارت دِژنس، سرٹیفکیٹ دِژنس، پَے اوس کائنات کِس سردارس اکھ زمانہ یِیہِ، ییٚلہِ نہٕ دۄن پونٛسن لون وٲلۍ عثمان غنیَس پٮ۪ٹھ کلام کرن۔ انہیں میری بات پہنچنی چاہیے۔ ٹاٹھو، یاد ہبا تھٲیزِ، أمِس ہبا چھِ سرٹیفکیٹ دِژمٕژ کائناتٕکۍ سردارن علیہ الصلوۃ والسلامن، دوٚپُن، وۄنۍ نہٕ پرٛژھٕ گٲر عثمان غنیَس، یُس نہٕ کُنہِ قٕسمُک گۄناہ۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ دوٚیِم حدیث بوٗزِو، سنن ترمذی منٛز چھُ یہِ، مسند امام احمدس اندر تہِ، بلکہِ مےٚ چھُ غالباً صحاح ستہس منٛز تہِ یہِ حدیث پوٚرمُت۔ دوٚپُن، أتھۍ دورس منٛز اوٚن گرٕ گوٚو عثمان غنی۔ بڑِ ؤنِو، گرٕ گوٚو۔ اللہ اکبر، جاء عثمان ابن عفان، وۄنۍ آو نا واپس۔ اللہ اکبر، آو کِتھ پٲٹھۍ؟ بألف دینار فی ثوبہ، نٔرِس منٛز، روایتن منٛز آو نٔرِس منٛز أنِن۔ کتھ منٛز؟ نٔرِس منٛز۔ 1000 دینار۔ سبحان اللہ۔ دینار چھُوا سمجھان؟ کورٮ۪ن چھُنا پونٛڈ انان، پونٛڈ انان چھُوا؟ نۄشہِ کورٮ۪ن۔ ریٹ آسِوٕ پَے کۭتِس چھُ، چھُنا؟ یِمے 1000 پونٛڈ أنۍ حضرت عثمان ابن عفان۔ سبحان اللہ، سبحان اللہ۔ دینار گوٚو سۄنہٕ سُنٛد، درہم گوٚو چاندِ ہُنٛد۔ أمۍ کٕم رۄپیہِ انہِ؟ سۄنہٕ سُنٛد۔ ہاں، حدیث دپان، بألف دینار، 1000 سۄنہٕ سٕنٛدۍ پونٛڈ أنِن۔ فی ثوبہ، نٔرِس منٛز۔ اللہ، اللہ۔ نٔرِس منٛز ییٚلہِ أنِن، اللہ اکبر، پتہٕ کیٛاہ کوٚرُن؟ سبحان اللہ، سبحان اللہ۔ فرمان، پتہٕ ییٚلہِ آو، کمہِ خٲطرٕ؟ ییٚلہِ نبی صٲبو فرموو، یتھ لشکرس چھُ، یتھ غزوہ تبوک کِس یِمن یارن چھُ، یِم اور گژھن وٲلۍ معاونت کرٕنۍ۔ فصبها فی حجر النبی صلی اللہ علیہ وسلم۔ اللہ اکبر۔ امہِ پتہٕ أنِن تہٕ ترٲیِن کائنات کِس سردارس اتھ حلمہِ مبارکس۔ سبحان اللہ، سبحان اللہ۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ وٕچھِو لطافت، محبت وٕچھِو۔ یہِ 1000 پونٛڈ اوٚنُن، 1000 دینار أنِن، ترٛٲیِن کٔمِس؟ کۄچھِ منٛز رسول تاجدار علیہ الصلوۃ والسلام۔ فجعل النبی صلی اللہ علیہ وسلم یقلبها بیدہ۔ دپان، میون محبوب چھُ اتھ ساسس دینارس وۄنۍ گٔے یُکنتھ پھِران تہٕ گۄہے یُکنتھ پھِران۔ سبحان اللہ، سبحان اللہ۔ اے عثمان غنی، یتھ چٲنِس دولتس قربان۔ دُنیاہس منٛز چھےٚ کم دولت، مگر کیٛاہ ہژر یُس نہٕ دیٖنس لگہِ۔ قارونس ٲس دولت، کیٛاہ ہژر؟ نمروٗدس ٲس دولت، کیٛاہ ہژر؟ یہِ چھِ ہژر تٔتھۍ یُس أمِس عثمان غنی سُنٛد خٲدِم بٔنِتھ، اللہ اکبر، دیٖنہٕ کٮ۪ن وتن قربان آسہِ۔ دپان عثمان غنی ییٚلہِ مال اوٚن، ترٛووُکھ حلمس منٛز، جولی مبارکس اندر۔ نبی صٲب چھُس اکہِ اندٕ تُلان، اکہِ اندٕ ترٛاوان۔ یِتھ پٲٹھۍ۔ سبحان اللہ، سبحان اللہ۔ سۭتۍ چھُ ونان، ما ضر ابن عفان ما عمل بعد اليوم۔ دوٚپُن، أزکہِ پٮ۪ٹھ واتناوِ نہٕ کانٛہہ چیٖز تہِ تکلیٖف عثمان غنیَس، یۄس عمل خۄش چھےٚ سۄ کرِ۔ وۄنۍ چھُس نہٕ پرواے، یۄس أمِس عمل، ما عمل، یہِ کینٛژھا یہِ کرِ بعد الیوم أزکہِ پٮ۪ٹھ، سُہ واتنایہِ نہٕ أمِس تکلیٖف۔ ییٚتہِ چھُوا کِنہٕ کِہیٖنۍ نہٕ؟ یِہے کتھ ؤنۍ عثمان غنیو کُمن؟ ہُمن، یِم نہ یِم محاصرٕ کرنہِ چھِ آمٕتۍ، یِم نہ یِم جنگ کرنہِ چھِ آمٕتۍ۔ دپان چھُکھ، ہتا یاد چھُ، قسم حض چھُ خداے سُنٛد۔ ہتا احسان فراموشو۔ اگر بہٕ یتھ دورس منٛز آلو کرٕ، بہٕ کیٛاہ ونس؟ ہتا سبٲیی فتنس منٛز شریک گژھن والیو، سوائے تِم لُکھ یِم تتھ منٛز مخلص ٲسۍ۔ تۄہہِ کیٛازِ ہبا گوٚوٕ سُہ احسان مٔشِتھ؟ ہا؟ تۄہہِ کیٛازِ ہبا نہٕ روٗدوٕ سُہ یاد؟ مےٚ کُم احسان یاد چھُوا؟ مےٚ کٔر نا معاونت تمہِ ساتہٕ تتھ غزوہ تبوکس پٮ۪ٹھ گژھن والٮ۪ن مُسلمانن؟ قالوا اللهم نعم۔ یِمو دوٚپ، آ، یہِ چھُ اَسہِ یاد۔ یادٕے یوت تھوٚومُت، مگر قدر نہٕ کران۔ بیٚیہِ کوٚرنکھ آلو، دوٚپنکھ، بیٛاکھ قسم چھُ۔ ادٕ کیٛاہ قسم؟ دپان چھُکھ، انشدکم باللہ وبالاسلام، بیٚیہِ چھُو قسم خداے سُنٛد۔ بڑِ ؤنِو، بیٚیہِ چھُو قسم، بیٚیہِ چھُو واسطہٕ اسلامُک۔ کیٛاہ حض؟ هل تعلمون ان المسجد ضاق بأهله۔ ییٚلہِ ہبا یہِ مسجد نبوی، ییٚلہِ ہبا یہِ مسجد نبوی، ییٚلہِ ہبا یہِ نبی صٲبٕنۍ مسجد تنگ گٔے لوٗکن پٮ۪ٹھ۔ ییٚلہِ نبی صٲبن مسجد بنٲو، قربان لگہوس علیہ الصلوۃ والسلام، مسلمان لٔگۍ جوک در جوک کتھ منٛز یِنہِ؟ مسجد منٛز۔ لُکھ لٔگۍ مسجد منٛز، لُکھ لٔگۍ اسلام قبول کرنہِ، زیادٕ زیادٕ بنے مسلمان۔ مسجد منٛز ییٚلہِ آیہِ، مسجد منٛز چھِنہٕ لُکھ واتان۔ ضاق علیہم۔ تنگ گٔے مسجد۔ ضاق بأهله۔ یِمن مسلمانن پوشے نہٕ وۄنۍ مسجد۔ کینٛہہ۔ وۄنۍ کیٛاہ چھُ اتھ کرُن؟ بڑراوُن۔ بڑاوٕنۍ۔ دپان چھِس، یاد چھُوا؟ فقال رسول اللہ صلی اللہ علیہ وسلم۔ اتے ووٚن میٲنۍ محبوبن اکہِ دۄہ، کیٛاہ ووٚنُن؟ دوٚپُن، من یشتری بقعة آل فلان۔ ہے، تۄہہِ منٛز چھا کانٛہہ یُس فلٲنی سٕنٛز زٔمیٖن مٔلۍ ہیٚیہِ ہے، یُس فلٲنی سُنٛد آنٛگُن مٔلۍ ہیٚیہِ ہے، یُس فلٲنی سٕنٛز پراپرٹی مٔلۍ ہیٚیہِ ہے، فیزیدها فی المسجد، اتے کرِ ہے یتھ مسجد منٛز اضافہٕ۔ اہن حض، سانہِ نبی کتھ بدلہٕ؟ دوٚپُن، بخیر لہ منها فی الجنہ، امی جنتہٕ بدلہٕ ہیٚیہِ ہے مٔلۍ۔